عٲلِم بوٚڑ بار یہِ اوس وٕچھان، اَتھ برٛونٛہہ برٛونٛہہ وٕچھُن لۄکٕٹۍ بَچہِ پَکان۔ یِمن وٕچھُن اَتھَس پٮ۪ٹھ جنڈٕ، یَتھ اسمِ مُبارک اوس لیکھِتھ پنجتنِ پاکُن۔ یِمو ٲسۍ اَتھ اَکہِ طرفہٕ نِوان، بیٚیہِ طرفہٕ یہِ اوس پَتھر پٮ۪وان، یہِ اوس زٔمیٖنہِ پٮ۪ٹھ پٮ۪وان۔ أمِس گوٚو نہٕ یہِ برداش۔ یہِ ووٚتھ بۄن، یِم بَچہِ کٔرِن تِتر بِتر۔ یہِ جنڈٕ نیوٗن اَتھ اَتھٕ منٛز۔ ییٚلہِ شام ووت، یُتھُے أچھ تُجن، خوابس منٛز آیس فاطمہ زہرا۔ دوٚپنس، "اے شیخ، آز رنجنٲوتھس۔" یہِ چھُ ودان، "مےٚ کیٛاہ کوٚر یا زہرا؟" دوٚپنس، "یوٗت بوٚڑ جلوس اوس، ییٖتۍ لوٗکھ ٲسۍ، بہٕ ٲسٕس یِمنٕے بچن سۭتۍ پکان۔" ژٕ پرتہٕ کۭژاہ تہِ مرثی، اگر نہٕ یہِ مرثی نیٚبرٕ کنہِ ژےٚ سۭتۍ رلے، کٕہٕنۍ فٲیدٕ چھُنہٕ۔ کٕہٕنۍ فٲیدٕ چھُنہٕ۔ یتھ امام حسین نصف کربلا شریٖک ژےٚ تھایی۔ تم وُنی پوٚرُو نا، کربلاہس تھاوان چھُ شریٖک مظلوٗمِ کربلا۔ امام حسن، رسول اللہ، علی مرتضیٰ، یِم چھِ تھاوان شریٖک۔ سا یِمن ثوابن شریٖک۔ کیازِ؟ ژےٚ چھے پتہٕ تِژھ عمل دِنۍ ہٲوِتھ۔ ژےٚ چھے کریکٹر سۭتۍ دیُن ہٲوِتھ۔ ژےٚ چھے اخلاقو سۭتۍ دیُن ہٲوِتھ۔ یعنی اگر ژٕ ییٚتٮ۪تھ مرثی پرکھ دۄہس راتس نیٚبرٕ کنہِ کھٮ۪کھ حق مۄکلیو، یہِ رلیووُے نہٕ ژےٚ سۭتۍ۔ یہِ چھُ چون رسم، ژٕ آکھ یتھ مجلسہِ منٛز۔ انشاءاللہ یہِ چھُ خلوصٕچ مجلس انشاءاللہ۔ حضرت زہرا تھٲیہِ یہِ پرُن قبوٗل۔ آمین۔ یعنی تِم چھِنہٕ ییٚتہِ، یِم چھِ سٲری نظرن منٛز مےٚ، تِمو منٛز چھِنہٕ ییٚتہِ یِم زن پیاران چھِ آسان مرثی پھُٹن پتہٕ تُلن اتھٕ، یِن برونٛہہ کُن پتہٕ ہاوان نٔر، اَسہِ چھُ تگان۔ چھُنہ وٕنکیٚس چھُ مارکن منٛز تی۔ ییٚلہِ مِصرٕ پھُٹہِ، ہُہ چھُ آسان پیاران أتھۍ پریشٲنی۔ تٔمِس چھُ دۄہ گژھان أتھۍ سۭتۍ بِچٲرِس۔ یا چھُ آسان پیاران میٲنۍ ذٲکِر وۄتھِ تہٕ بہٕ یِمس برونٛہہ کُن۔ نتہٕ چھُ آسان پیاران أمِس کر پھُٹہِ، مےٚ چھُ یِمن لوٗکن ہاوُن، مےٚ چھُ تگان۔ اتہِ چھنہٕ فاطمہ زہرا گرِ، اتہِ چھُنہٕ امام حسین کُنہِ۔ أمِس چھُ یُن یتھ مجلسہِ منٛز امام حسین۔ أسۍ گٔے جمع، بُلند پرو گۄڈٕ صلوات۔ اللهم صل على محمد وآل محمد۔ اوٚتام گٔیو تۄہہِ صلوات تہِ وزن اورٕ یورٕ تہٕ یہِ رلاونہٕ موٗجوٗب یِیِو نا کۄٹھٮ۪ن پٮ۪ٹھ۔ بسم اللہ۔ شبِ جمعہ چھُنا؟ رحمان رحیم۔ اللهم كن لوليك الحجة الحسن صلوات الله عليه وعلى امام زمان صلوات۔ اللهم صل على محمد وآل محمد۔ زٕ مرحلہٕ چھِم برونٛہہ کنہِ۔ تہِ ڈالو نہٕ، یہِ اَسہِ دستوٗر چھُ۔ دستوٗر چھُ اگر کانٛہہ، خدا تھٲینو تۄہہِ سلامت۔ دستوٗر چھُ اگر کانٛہہ مَرِ، أمِس چھِ أسۍ ترٛٮ۪ن دۄہَن، ژۄن دۄہَن گَرِ گژھان۔ اگر مستوٗرات گُزرِ تہٕ تٔمۍ سُنٛدُے ذِکِر چھِس پَران۔ ییٚتہِ چھِم زٕ چیٖز برونٛہہ کَنہِ۔ اَکھ چھُ جوانو کوٚرمُت شب ذِکرِ علی اکبر پوٚر ذٲکِر صٲبَن، خدا تھٲیِن أمۍ سُنٛد سایہِ بہار۔ آمین۔ بیٚیہِ چھِ آز دۄکھلد فاطمہ۔ انشاءاللہ دۄنوٕنی ہٕنٛز ذِکِر آسہِ، اگر تُہُنٛد ساتھ آسہِ۔ بیٚیہِ کوٚر واریاہ التماس، وۄنۍ چھُ تۄہہِ پانَس تام۔ ییٚتہِ چھُ أکسٕے ساتَس منٛز تقدیٖر بدلاوان۔ اَسے چھُنہٕ تَگان۔ تَمہِ ساتہٕ اوس فتح جوانی۔ حضرت زہرا تُہۍ پَرُن، یِمن یہِ ذہنس منٛز چھُ، تِم یِن برونٛہہ کُن۔ لا فتح جوانی لا۔ یلا شفیع چھُ یِہوٚے مولایہِ مُتقیان امیر المومنین۔ یہِ سون پَرُن کر قبوٗل۔ آمین۔ تَمہِ ساتہٕ رکوعس منٛز اوس رکوع۔ سٔرِتھ پَہم وَنو لا فتح جوانی لا۔ رکوعس منٛز چھُ نماز پران، نمازِ منٛز چھُ امیر المومنین۔ خدا کٔرِنۍ اَمی نمازِ ہِنٛدۍ پاس۔ سانہِ نماز تہِ قبوٗل۔ آمین۔ گٔیَس ییٚلہِ کنن۔ ہیٚکوا ؤنِتھ؟ فقیٖر سٕنٛز، اگر یہِ ٹُکرٕ تُہۍ ؤنِو مےٚ سۭتۍ۔ فقیٖر سیوٚدُے چھُ نیُن، ییٚلہِ بہٕ ترٛاوٕ۔ تس فقیٖر۔ اکے آوازِ ونو نولی زَیَن۔ فاطمہ زہرا پھُلرٲیِن تُہنٛدۍ دہان۔ آمین۔ یس نظر کرِ یتھ مجلس منٛز حضرت زہرا، خدا کٔرِن تِمن منٛز سون ناو شٲمِل۔ آمین۔ جوانو، یِمن دٲیرن منٛز کٔرِو فٲیدٕ۔ یُس نیران، یہِ چھُنہٕ پتہٕ یِوان اَتھِ۔ یتھ سہل چھُ یہِ وَنُن، أسۍ چھِ دوستدار علی مرتضیٰ۔ سخ چھُ یہِ، مولا گژھِ وَنُن، یہِ چھُ میون دوستدار۔ مثال دِمہٕ نہٕ زیادٕ، مثال دِمہٕ أمۍ سٕے۔ یُس یہِ جوان تۄہہِ ییٚمہِ، یہِ گژھِ نہٕ تۄہہِ وۄنۍ مَشُن۔ أمۍ ترٛٲے لۄکٕٹۍ لۄکٕٹۍ بَچہِ۔ اگر تۄہہِ یہِ 3 دۄہَن یاد روٗد، 4 دۄہَن، 15 دۄہَن، یِمَن أمِس کیٛاہ گژھِ تَتہِ؟ نہ، تۄہہِ چھُو پتھ کُن یہِ یاد تھاوُن، تۄہہِ چھُ نظر گُزر تھاوٕنۍ۔ یِمن ما چھِ کُنہِ چیٖزٕچ ضروٗرت؟ اگر نہٕ گوکھ، ژٕ ہٮ۪ککھ نہٕ بُتھ دِتھ شیرِ خۄدایَس۔ پیروکار گوٚو یِہوٚے، یعنی ژٕ گژھکھ یہِ سیٖرت پانس منٛز نظر دِنۍ اورٕ یورٕ۔ کٲنٛسہِ ما چھِ میٲنۍ ضروٗرت؟ کٲنٛسہِ چھُ آسان لَچھِ بوٚد رۄپیہِ، أمِس نِش چھُنہٕ ساسَس رۄپیَس قۭمتٕے۔ أمِس نِش چھُ نیران نٮ۪بر، شامَس اَنان اورٕ 2000 لِفافَس منٛز کھٮ۪نہٕ خٲطرٕ۔ أمِس نِش چھُنہٕ قۭمتٕے۔ مگر 100 رۄپیُک قۭمَتھ چھُ تٔمِس نِش، سُے زانہِ تَمیُک ویلیوٗ، ییٚمِس نِش شامَس بَچَن آسہِ۔ تٔمِس نِش چھُ 100 رۄپیہِ کٔہۍ؟ تٔمِس نِش چھُ 100 رۄپیہِ واریاہ کینٛہہ قۭمَتھ۔ اَکہِ لَٹہِ دِژٕ، اَکہِ لَٹہِ دِژ۔ کم از کم تِژھ کٲمہ کر زندگی منٛز، یُتھ پگاہ أسۍ تہِ گژھو کلہٕ تھوٚد تُلِتھ علی مرتضیٰ ہَس برونٛہہ۔ بہٕ دَپہٕ، بہٕ آس بڈگامہِ پٮ۪ٹھ ذٲکِر صٲب، مےٚ چھُ تگان، تَگُن گوٚو الگ۔ تَگُن چھُنہٕ یہِ، مےٚ چھِ مرثی تگان نہ۔ تَگُن گوٚو فاطمہ زہرا گژھٮ۪س کرٕنۍ نظر، یہِ گژھٮ۪س قبوٗل کرٕنۍ۔ کم از کم اکھ کٲم آسہِ زندگی منٛز تِژھ، ییٚتٮ۪تھ ژےٚ کلہٕ تھوٚد روزی، ییٚلہِ احتضار لگی، ژےٚ یِنَے سٲری چیٖز برونٛہہ کُن۔ تَمہِ وِزِ یی ژےٚ یہِ اکھ لمحہ برونٛہہ کُن۔ دَپَکھ، مےٚ چھُ ییٚتٮ۪تھ اپنومُت سیٖرت امیٖر۔ بس ژٕ دَپَکھ، مےٚ یی شاندَس پٮ۪ٹھ مولایہِ مُتقیان امیٖر۔ صدا گوٚو مسجد نیٚبرٕ کنہِ۔ گۄڈٕ پَر یہِ اکھ بند، گۄڈٕ پٔرِو نا اکھ صلوات۔ اونٛگٕش تہِ مُبارک۔ کُن اِشارٕ۔ سٲری ؤنِو نا، تٔمۍ سٲری ییٚلہِ وُچھ۔ مسجد دروازٕ پٮ۪ٹھ گوٚو صدا، چھا کانٛہہ یُس مےٚ مسکیٖنس یٲری کرِ؟ اور گٔے نہٕ آوازٕے۔ بیٛاکھ صدا گوٚو، چھا کانٛہہ یُس مےٚ محتاجس یٲری کرِ؟ اتہِ گوٚو نہٕ کِہیٖنۍ صدا۔ أمۍ دیُت صدہٕے تیُتھُے، یہِ آوازٕے رُکے نہٕ زٔمیٖن پٮ۪ٹھ۔ یہِ رُکے نہٕ۔ تِکیٛازِ مومن سُنٛد معراج چھِ نماز۔ بیٚیہِ تہِ ییٚلہِ آسہِ پران رسوٗلِ خۄدا، یِم آسن زٔمیٖن پٮ۪ٹھ نہ ہم کلام پروردگارس سۭتۍ۔ أمۍ کیٛاہ دوٚپ؟ دوٚپُن، چھا خۄداے سٕنٛدِس گرس منٛز کانٛہہ یُس میون حاجت روا کرِ؟ یہِ آوازٕے نہٕ کٔر۔ یہِ اوس توٚتُے، ییٚتٮ۪تھ ہم کلام اوس رسوٗلِ خۄدا بیٚیہِ مولایہِ مُتقیان امیٖر۔ گرس چھُ خاندار، اتہِ کُس اتھٕ ووت؟ یتھ أسۍ ونان چھِ ید اللہ، صلوات۔ اللہ اکبر، اوس منٛز امیر المومنین۔ اشارٕ کوٚرُن، سۄے وٲج دِژٕن۔ کۄس وٲج؟ یۄس حضرت سلیمانس پروردگارن عطا ٲس کٔرمٕژ۔ صلوات۔ مس پہن ونو۔ اونٛگٕش تہِ مُبارکس کُن اشارٕ۔ تٔمۍ سٲیلی ییٚلہِ وُچھ۔ مولود کعبہ جناب علی مرتضیٰ بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ تۄہہِ آسہِ یاد پیوٚمُت ییٚمہِ سٕنٛدِ سۭتۍ، ہا؟ ییٚمہِ سٕنٛدِ سۭتۍ آسیو نا یاد پیوٚمُت، ہا؟ سُہ آواز بوٗزمُت نہٕ؟ عزاداران امام حسین۔ أمۍ سُنٛد فادر۔ ییٚتہِ تہِ مجلس گژھِ ہے، شاندس پٮ۪ٹھ آسہِ تھاوُن فاطمہ زہرا۔ اَسہِ تہِ یی شاندس پٮ۪ٹھ مظلوم کربلا۔ بُلند سوزو صلوات۔ اللهم صل على محمد وآل محمد۔ اشارٕ کوٚر علی مرتضیٰ ہن۔ کَڑِ اونٛگٕش تہِ سُہ گدا وٲج۔ سُہ گدا۔ ؤنِو حشمتا، سپُن سلیمان ہو۔ سۄے ییٚلہِ وٲج کٔڑٕن، وٲج لٲجِن، سُے کمان باسیوس۔ کُس؟ یُس حضرت سلیمانس پروردگارن اوس عطا کوٚرمُت۔ عام سٲیِل ما اوس یہِ؟ صلوات پٔرِو نا۔ بنام وفادار، قداوار، شاندار، زوروار، باب المراد، باب الحوائج، جناب ابو الفضل عباس علیہ الصلوۃ والسلام، بلند تر صلوات۔ کتابِ بصیرس منٛز، بصیر یا یسیر، ہاں؟ کران، تھوٚد پہم چھُ نیرُن، پیٲرۍزیو۔ روایت کران۔ بہرحال، خدا تھٲیِن تُہُنٛد یُتھُے پَرُن قبوٗل۔ تُہۍ ہیٚکِو نہٕ یوٗت ترٛکُر یہِ ؤنِتھ۔ لۄکُٹ لۄکُٹ جوان چھُ مجلِس منٛز۔ تہٕ ٲس یِمن سۭتۍ ژاپان، تۄہہِ منٛز ترٛوو مےٚ یہِ۔ تۄہہِ یِژٕے ہِن پوٚرُو تہٕ جزا دِنو فاطمہ۔ غزالی، غزالی چھُ۔ نہ، نہ، ٹھیٖک چھُ۔ امام غزالی، شافعی مسلکُک امام چھُ غزالی۔ بامبرن جوش چھُنہٕ کرُن مےٚ۔ اگر مےٚ مدحٕے یوت تہِ پیٚیہِ پرُن، بہٕ بیٚہمہٕ أتھۍ۔ تِم چھِ أمۍ سٕنٛدِ اَتھِ۔ تِکیٛازِ کانٛہہ چھُنہ وَنان، اَتھ سۭتۍ چھُنہٕ مےٚ اتفاق۔ أمِس گٔے نہٕ مرثی۔ ہتا تُہۍ کیٛاہ ٲسِو یوٗتاہ پیاران؟ ییٚلہِ یہِ مجلس نٮ۪بر چھُنہ وَنان، ہا، أمۍ ہسا کٔرۍ خۄش پَتہٕ۔ ہے، ژٕے نعت اوسُکھ گٲنٛٹس پَران، ژٕے مدح اوسُکھ گٲنٛٹس پَران، اَدٕ أمۍ زَن پوٚر نہٕ درس۔ خۄش کیٛازِ گوٚو؟ یہِ چھُ أتی مۄکلاوان یہِ۔ ییٚمِس یہِ کٲم چھِ کَرٕنۍ، تٔمۍ مۄکلوو أمۍ سٕنٛزِ اَکے کَتھِ سۭتۍ أمۍ سُنٛد یہِ گٲنٛٹہٕ۔ یہِ گژھِ نیرُن مجلِس منٛز ژھۄپہٕ کٔرِتھ گرٕ۔ یہِ گژھِ دَپُن، ودا ودا۔ یہِ گژھِ دَپُن، اگر کوتٲہی آسٮ۪م گٔمٕژ، یا زہرا، مےٚ توٚگُے نہٕ اَتھ مجلِس منٛز آسُن۔ اَتہِ ٲسۍ میٛانہِ کھۄتہٕ اَصٕل۔ یَتھ مجلِس منٛز ٲسۍ نفر 100 یا 200۔ اگر نیٚبرٕ کَنہِ گیٹہٕ پٮ۪ٹھ سٲری وَنان، اَژان اَژان، یا زہرا، ساروی کھۄتہٕ پَس اگر چھُس، بہٕ چھُس۔ ییٚلہِ سٲری دِلہٕ منٛز یہِ وَنان، یہِ مجلِس کوٚت واتہِ؟ یہِ مجلِس، اَتہِ وَنیا مجید صٲب، بہٕ چھُس ذٲکِر۔ اَتہِ وَنیا کانٛہہ، مےٚ چھُ تَگان؟ نہ، سُہ ترٛاو سورُے، سُہ ترٛاو سورُے۔ نہ، سُہ تِتھۍ گٔے سُے سہلٕے، یُس سُہ صدا اوس دِوان، ییٚلہِ سُہ أکِس عٲرفَس گوٚو۔ دوٚپنَس، "ژےٚ چھی جل نیران حاجت، تۄہہِ کُس کران؟" دوٚپنَس، "أسۍ چھِ گژھان مسجدِ سہلا، أسۍ چھِ دَپان، یا مہدی، اَسہِ چھُ امام زمان یِوان، سُہ چھُ کران مُشکِل۔" یہِ گوٚو مسجدِ سہلا، أمۍ کوٚر یا مہدی۔ نصف شبس پرِ نماز زٕ رکعت، ترٛیٚیہِ لٹہِ کوٚرُن، گُرۍ سوار آو، دوٚپنس، "کیٛاہ گژھِ؟" دوٚپنس، "مُشکِل چھُ۔" دوٚپنَس، "نیر، مُشکِل گٔے۔" یہِ چھُ صُبحن گژھان ہُمِس پایَن پٮ۪ٹھ پٮ۪وان۔ یہِ چھُ ہُمِس وَنان، یہِ چھُ ہُمِس وَنان، یہِ چھَنہٕ نصیحت، یہِ چھُ ہُمِس وَنان، بوسہٕ کران کھۄرن، "ژےٚ ہٲوٕتھ مےٚ وَتھ، مےٚ گوٚو مُشکِل آسان۔" دوٚپنَس، "ژےٚ کیٛاہ کوٚرُتھ؟" دوٚپنَس، "ژےٚ ووٚنُتھ بہٕ گوس مسجدِ سہلہ۔" ییٚلہِ آواز دِتِم، سُہ آو گُرۍ سوار۔ امام زمان آو، مےٚ کوٚر نہٕ مُشکِل۔ یہِ چھُ بُتھِ بُتھِ دِوان، دَپان، "بہٕ تٔتی، ییٚمۍ کٔر زِیارت۔" پننِس گژھِ نہٕ تِتھ کٔنۍ، پننِس گژھِ یِتھ کٔنۍ معاملہٕ۔ پننِس گژھِ، دَپوس، "یا مولا، أسۍ نیروے نہٕ ییٚتہِ۔ اَسے وُمبر گٔے حسین حسین کران، اَسے وُمبر گٔے علی علی کران، أسۍ کوٚت گژھو؟ واسطہٕ چھِ ہمسرس فاطمہ زہرا۔ کرکھ نا یتھ مجلس نظرا، ییٚتہِ نیرن سٲری با امید۔" اما بہٕ وَنو، امام غزالی وَنان، بہٕ وَنو، غزالی چھُ انگشتری سلیمان، حضرت جبرائیل، جبرائیلی سوال کوٚرس حاضر۔ بہٕ وَنو، یہِ اوس سٲیِل آسمان ووٚتھمُت۔ کُس؟ حضرت جبرائیل۔ وٲج اوس سُے، یۄس پروردگارن ٲس حضرت سلیمانس عطا کٔرمٕژ۔ صلوات پَرو۔ اللهم صل على محمد وآل محمد۔ ہیٚکِو ما تُہۍ؟ 10:30 تام چھُ مےٚ ٹایم، اَتہِ روٗدۍ 15 مِنٹ، 15 پَرٕ سلیمان۔ بخشان حیدر کرار شیر جبار، وارثی وارثی امیر المومنین علیہ الصلوۃ والسلام، بلند ترین صلوات۔ اللهم صل على محمد وآل محمد۔ یِم جوان چھِ تعلیٖم تھاوو پنُن پٮ۪ٹھ بیٚہمو بُزرگن وَننہٕ۔ سپنِتھ فارغ جماعت حضرت، جماعت از نماز جماعت۔ سپنِتھ فارغ جماعت حضرت۔ مِصرٕ چھُس اَمہِ موٗجوٗب وَنان، یِم نہٕ جوان اوس آسان مُسران، یِمن دی خۄدا حضرت زہراس منٛگن توفیٖق، تِم تہِ پَرن مدحِ۔ اللهم صل على محمد وآل محمد۔ پانے پَرِ نہٕ کانٛہہ مرثی، پانے پَرِ نہٕ کانٛہہ مدح، آسمانے وَسہِ نہٕ، یوٚتام نہٕ بۄنہٕ حرکت گژھِ۔ مدد منٛگُن فاطمہ۔ خلوص آسٮ۪س دِلس منٛز، یہِ دِیِن آواز، یِژھ دی اتھ شیرِ پانے حضرت زہرا۔ سپنِتھ فارغ جماعت حضرت از نماز جماعت۔ حیدر کراری مُچِل بخشمٕژ وٲج سٲیِل۔ یِم نرِ بہا۔ سپنہِ فارغ جماعت حضرت از نمازِ جماعت۔ آوازِ ونو حیدر کراری، وُچھن بخش منٛز وٲج سٲیِل۔ بیٚیہِ ترٛاو بار اَتھ کَن تۄہہِ۔ سرِ مُبارک بدرگاہ۔ سرِ مُبارک ہُکہٕ ہُکہٕ پہم۔ اَدٕ تُلہِ سارے۔ حضرت زہرا تھٲیِن تُہُنٛد یہِ پَرُن قبوٗل۔ آمیٖن۔ تُہُنٛد یہِ پَژھ کٔرِن میون ناقص پَرُن قبوٗل۔ آمیٖن۔ کٕہٕنۍ لالٕچ چھَنہٕ مرثیَن منٛز۔ صرف یُتُے، یِہوٚے اوٚش نِمہٕ بہٕ پگاہ فاطمہ۔ مےٚ ووٚن یہِ ووٚن یا زہرا، سُفٲرِش کَرکھ نا؟ تَتہِ ما یی کٕہٕنۍ نہٕ بکار، نہ یہِ دولت، ییٚمہِ خٲطرٕ ژٕ سورُے جمع چھُکھ کران، کِہیٖنۍ نہٕ بکار۔ ییٚلہِ احتضار چھُنہ اِنسانَس لگان، احتضار، یہِ چھُ سوال کینٛہہ کران، سوال تہِ پانے، جواب تہِ پانے۔ وۄنۍ چھُس مَرُن آسان، پَتہٕ چھُ کران یَتھ دُنیاہَس نظر، یہِ گرٕ بنوومُت چھُن آسان سورُے۔ پَتہٕ چھُس دَپان، ژٕ کیٛاہ کَرَکھ مےٚ سۭتۍ؟ چانہِ خٲطرٕ کوٚر مےٚ سورُے، جمع کوٚرمُت۔ اَتہِ چھُ پانے دَپان، نہ، بہٕ کیٛاہ کَرَے؟ اگر أمِس کرور بوٚد رۄپیہِ تہِ آسہِ، اَتہِ چھُ دَپان، نہ، مےٚ منٛز وۄتھن 10 لیٖٹر کپُر، یِم ژےٚ والنَے بہٕ۔ پَتہٕ چھُ کران یِمن اولادن، اگر 10 تہِ آسنَس، ہے تُہۍ پانے جواب، نہ، أسۍ کیٛاہ کرو؟ أسۍ تُلوتھ واتناووتھ۔ بیٚیہِ چھُ عبرت یہِ، اگر ژٕ ییٚتہِ سَزَکھ نا، اگر ییٚتہِ سَزَکھ، ییٚلہِ شامَس اَژَکھ، اوٚش قطرٕ ٲسۍ ترٛاوان، تنہا ٲسۍ اَتھ برٛانٛدَس پٮ۪ٹھ بیٚہان، دَپان ٲسۍ، یِہوٚے چھِ پارک، یِہوٚے آسہِ گَرٕ، یِمَے آسَن جوان گَرٕ اولاد، ییٚمے آنٛگنہٕ مٔنٛزۍ نیرِ میون۔ پَتہٕ ترٛاو اَکھ اوٚش قطرٕ۔ یہِ چھِ سٮ۪ٹھاہ قۭمَتھ وول۔ احمد چھُ وزیٖر۔ عبرتُک مقام چھُ یہِ، ییٚلہِ یہِ بستری چھُ گژھان، یِم اولاد کیٛاہ چھِ کران؟ یِم چھِ اَنان قرآن خوان۔ او خدایا، پتہٕ کیٛاہ چھِ دَپان، ییٚمِس پٔرِو سورہ یاسین، یا گوٚژھ وۄنۍ مَرُن۔ اللہ اکبر۔ یا گوٚژھ مَرُن وۄنۍ۔ ہے، یہِ کیُتھ مُصیٖبت، یہِ دُنیا کیٛاہ؟ فانی۔ أمِس پٔرِو قرآن، أسۍ ہا گٔژھۍ آزاد گژھٕنۍ۔ اچھا، وۄنۍ ییٚلہِ مَرِ پَتہٕ، کم از کم گژھِ نا پَتہٕ دَپٕنۍ، نہ، ہنا پیٲرِن وۄنۍ مےٚ یَتھ آنٛگنَس منٛز، نہ، جل چھِ کران، دَپان، جل تُلِوُن، ییٚمہِ آنٛگنہٕ منٛز کٔڑۍ 4 ؤری۔ آ خدایا، یہِ کیُتھ منظر، یہِ کیُتھ منظر۔ جناب رسول خداین تُلۍ اَتھٕ، دوٚپُن، پروردگار، حضرت موسیٰ ہن کوٚر دعا، تٔمِس دیُتن بویا حضرت، یُس زن نوٚو وزِ کامہِ منٛز بکار آس، یُس پرٛٮ۪تھ وِزِ مےٚ تہِ دِتن رفیٖقا۔ آ خدایا، سۄے زبان گویا، سۄے زبان آسہِ مےٚ، سۄے زبان۔ آ، ژےٚ سِوا کوٚت گژھو آگہٕ سان؟ سۄے زبان گویا۔ ترٛیٚیہِ لَٹہِ آواز دِیِو۔ لطف چانہِ دٲیرٕ مٲلۍ ؤنِو خواب۔ اگر تۄہہِ آسہِ مٲیہِ سوے زبان۔ بُزرگن ہا چھُ مٔنٛزۍ جٲری۔ تُہۍ جواب تہِ ؤنِو۔ بس حض وَنَے۔ علی چھُ غمخوار بوے۔ یہِ لَگہِ صرف یِمَن تہِ چھُ مولا۔ علی چھُ، مےٚ تہِ علی چھُ۔ یِمن کربلا آسہِ شوق گژھنُک، یِمن حاجات آسہِ، تِم کرن بدل بدل تحصُل، مُہِمس مددگٲری کرِ۔ حسین پتھر بیٚہمو۔ بس، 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 تُہۍ ؤنِو بس۔ تۄہہِ ہا کوٚروٕ نظر فاطمہ زہرا۔ اگر بہٕ وۄنۍ پتھر بیٚہمہٕ۔ کربلا، کربلا گژھکھ میانہِ یا مولا، یا مولا، یا مولا، واسطہٕ چھِ جناب زینب سُنٛد۔ ییٚتہِ چھِ واریاہن مُشکِل۔ ییٚمِس ییٚمِس مُشکِل۔ سارے مُشکِل کر آسان۔ ییٚمِس برادرس چھُ حاجت۔ دَپس کیٛاہ زہرا، یہِ ترٛوومَے چٲنِس دٲیرَس منٛز۔ أمِس آر سارنٕے حاجات کران۔ علی مرتضیٰ ہس سۭتۍ دۄکھٕ لَدٕ۔ بہٕ وَنَے بیٚیہِ وَنَے، دَپَس، یا مولا، اَسہِ تہِ شوق، اَسہِ تہِ کَر نَیہِ ؤری اربعین کَر صحرائے کربلا نصیٖب۔ یِمَن یِمَن اربعین کَرنُک شوق آسہِ، تِمَے تِمَے تھٲیزِ تعظیٖم۔ علی مرتضیٰ سٕنٛدِ دۄکھٕ لَدٕ۔ بس مدد گٲڑۍ۔ دَپُس، یا مولا، یا امیر المومنین۔ رَٹھ کھسے بکاران۔ انشاءاللہ، أسۍ کرو مجلس۔ أسۍ کرو مجلس۔ مگر آز کرو نہٕ زہرا یاد۔ انشاءاللہ۔ نہ تمام چھِ مجلس۔ پتہٕ بِہِو تُہۍ پٔرِو واپس۔ ستن دروازن پٮ۪ٹھ گٔے حضرت زہرا۔ کیٛاہ ووٚنُکھ؟ قسم دِتُم نا، یہِ دَرے مرثی۔ خدایا۔ دوٚپُن، بہٕ درٛایَس کورٮ۪ن حق گژھِ ضایع۔ نتہٕ چھُنہٕ أسۍ اہلِ بیتن دُنیا ضروٗرت۔ تَوَے درٛایَس۔ مگر وۄنۍ چھُ مےٚ تمام۔ کاکُد کوٚرُن بنٛد۔ صدا دیُت حضرت زہرا۔ یہِ چھُ نیزٕ دوستدارن۔ یہِ چھُ نیزٕ۔ رسوٗلِ خدا آسہِ لرِ لرِ کوٚرمُت۔ دوٚپنَس، وۄنۍ چھُ مےٚ تمام۔ اکھ مُسلمان وۄتھِن تھوٚد تۄہہِ منٛز۔ سُہ ؤنِن یُتُے، بہٕ چھَس کوٗر رسوٗلِ خدا۔ کوٗر لٔجی صدا چھُ حضرت زہرا۔ اَتھ چھِ گواہ جناب زہرا۔ أمۍ چھُ مےٚ پارٕ پارٕ کوٚرمُت۔ دوٚپنَکھ ظٲلمو، مت یِم کورِ وٲلۍ آسن، تِم بیٚہنا۔ کورِ مٲلی چھُو نا۔ ترٛےٚ بَتہٕ چھِ وَنٕنۍ۔ ترٛےٚ بَتہٕ چھِ وَنٕنۍ۔ تُہۍ ؤنۍزٮ۪ن۔ چھُو نا۔ مگر ییٚلہِ یہِ وَنَکھ نا، یہِ شوٗبٮ۪م نہٕ بِہِتھ وَنُن۔ مےٚ تَپ پنٛجہِ لوے نا۔ ہے، ییٚتہِ وجہ کعبہِ ہُنٛد، مےٚ دَپ بَچہِ لوینم۔ بابو، ژےٚ پتہٕ کوٚرہم سخت ظُلما، ژےٚ پتہٕ کوٚرہم سخت۔ اے جوانو، خدا تھٲوِو یِم نرِ صحیح سٲلِم۔ یا اللہ، قسم چھُ علی اکبر۔ اَسہِ سارنٕے کر کربلا واتُن نصیٖب۔ قبرِ پٮ۪ٹھ پروس یِہوٚے بانگ، مےٚ تہ پننہِ لوینم ستم گٔے۔ آ خدایا، أتی ترٛاو یہِ بانگ، باقی سبحانہ۔ خدا تھٲوِو سارے بحال۔ ییٚلہِ ییٚمہِ دُنیا درٛاے، اَدٕ قبرِ والٮ۪س پانے شاہ۔ تورٕ نرِ دارِ رسوٗلِ۔ مگر ییٚلہِ نظر ٲسٕس حسین۔ نال متہِ روٚٹُن مظلوٗمِ کربلا۔ یاد آو کتہِ اوس؟ ییٚلہِ تنہا روٗد حسین۔ دوٚپنس نیر میدان۔ مگر گۄڈٕ ہیروس جناب زینبس۔ اَمہِ پتہٕ گوٚو مہیمن علی اکبر۔ سارے ٹیٖم گٔے جمع۔ پانہٕ درٛایہِ تیز علی اکبر۔ تیز لٔج۔ چار کوتاہ خبر کر۔ ییٚلہِ میدان درٛاو علی اکبر، آ خدایا، ظٲلمن ووٚن أمِس بدکارس، دوٚپنس، اگر علی اکبر مارہن، تانۍ وۄنۍ شہرِ موصل۔ دوٚپنس، یوٗت کیٛاہ چھُ علی